حضور علیہ السلام بیان کران، او میانیو صحابو، رۄبا چھُ بیان کران، رۄب چھُ دپان، مےٚ چھُ پننہِ عزتُک، پننہِ ذاتُک، پننہِ جلالُک قسم، بہٕ کرٕ نہٕ پننٮ۪ن بندن زٕ خوف تہٕ زٕ امُن جمع۔ دٔپِو نا، مےٚ آیہِ وۄنۍ کتھ سمجھ؟ بلا تشبیہ و تمثیل۔ صحابہ کبارن ییٚلہِ بیان آو کرنہٕ، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ حض گوٚو یہِ زٕ امُن تہٕ زٕ خوف؟ یہِ کیٛاہ حض گوٚو یہِ زٕ امُن تہٕ؟ یہِ اَسہِ سمجھٲیِو یا رسول اللہ صلی اللہ علیہ وسلم۔ حضور فرماوان صلی اللہ علیہ وسلم، حضورو کوٚر بیان، اذا خافا فی الدنیا امنتہ یوم القیامہ۔ میانہِ جوان، میانہِ بزرگا، خیالا تھٲیزِ یہِ دُنیا نا چھُ یہِ روزن وول۔ کل نفس ذائقۃ الموت۔ اکہِ نتہٕ اکہِ دۄہ چھُ یہِ دُنیا ترٛاوُن، مگر ترٛاو تتھ حالتس منٛز، ترٛاو تتھ صوٗرتس منٛز۔ کینٛہہ کر گۄڈٕ جمع تہٕ کینٛہہ کر تیار، کینٛہہ سرمایہِ تھاو جمع۔ قبرِ منٛز گژھی سوال، یِمن سوالن خٲطرٕ کر تیٲری۔ ہے رۄب سٕنٛدِ دربار گژھی سوال، یِمن سوالن تھاو تیٲری کٔرِتھ۔ سرمایہِ کر جمع، یہِ مال کر جمع، یُس درکار لگی در دربارِ ذاتِ پاکِ حضرت اللہ۔ مرُن چھُ ییٚمہِ دُنیا، حضور چھِ بیان کران، اذا خافا فی الدنیا۔ او رۄبا چھُ فرماوان، یُس ہا مےٚ دُنیاہس منٛز کھوژن والیو منٛز بنیو۔ اے، یُس کھوژن والیو منٛز دُنیاہس منٛز، ییٚمۍ دُنیاہس منٛز گۄناہ ژھٕنۍ ترک کٔرِتھ، یُس نا گۄناہ سۭتۍ قریب گوٚو، یُس نا گۄناہ سۭتۍ قریب گوٚو، ییٚمۍ ہا دُنیہٕچ زندگی قٲد خان بنوو۔ ییٚمۍ دُنیہٕچ زندگی مومنہٕ سٕنٛدِ خٲطرٕ گژھِ آسُن عٲش تہٕ آرام۔ یہِ گۄڈَے وَنان حضور علیہ الصلوۃ والسلام، مومنہٕ سٕنٛدِ خٲطرٕ چھُ دُنیا قٲد خان۔ قٲد خانس منٛز کَتہِ چھُ سکوٗن؟ اَتہِ چھا آرام؟ اَتہِ چھا آرام؟ ہاں؟ ییٚمۍ ہا یہِ دُنیا بنوو قٲد خان، یہِ بنووُن تنگ، یہِ روٗد عبادتن منٛز محو۔ یہِ روٗد رۄب سٕنٛدِس عالمس لبیک کران۔ ہے، یہِ روٗد یہِ قرآن مجیدس تلاوت کران۔ یہِ روٗد ماہِ رمضانس رٲچھ کران۔ یہِ روٗد زکاتٕچ پاسدٲری کران۔ یہِ روٗد درود پران۔ یہِ روٗد سلام پران۔ یہِ روٗد اولیاء سٕنٛدۍ محبت کران۔ یہِ روٗد مٲلِس ماجہِ وفا کران۔ یہِ روٗد تِمن احکاماتن پٮ۪ٹھ پابندی کران۔ یہِ فرموو ذاتِ پاکِ حضرت اللہ۔ ہے، یہِ روٗد سنت سٕنٛدۍ محبت کران۔ یِم طریٖقہٕ ٲسۍ جناب محمد رسول اللہ۔ دوٚپُن، اگر یُتھ انسان دُنیاہس منٛز کانٛہہ بنیو۔ ہاں۔ چھَنا رٕژ کتھ؟ چھَنا نصیحت رٕژ؟ اگر یُتھ انسان کانٛہہ، حضور فرمان، امنتہ یوم القیامہ۔ ہتا گٔژھِو تِمو میانیو جوانو خۄش، گٔژھِو تِمو میانیو بزرگو خۄش، یِمو خوفِ خدا دُنیاہس منٛز بسو، یِمو دُنیا بنو قٲد خان، یِم نا رشوتس قریب گٔے، یِم نا بدکٲری قریب گٔے، یِم نا سوٗدس قریب گٔے، یِم نا نافرمٲنی قریب گٔے۔ ہے، یِمو نہٕ سُنتن پامٲلی کٔر، یِمو نہٕ خۄداے سٕنٛدۍ احکام ٹھُکرٲے، یِم نمازن روٗدۍ رٲچھ کران، یِم زکاتس روٗدۍ رٲچھ کران، یِم حجس روٗدۍ رٲچھ کران، یِم واللہ پنُن دامن روٗدۍ گۄناہو نِش بچاوان، یہِ پنُن یہِ جسم روٗدۍ گۄناہو نِش بچاوان، پنٕنۍ اعضا روٗدۍ گۄناہو نِش بچاوان۔ حضوٗرو کوٚر بیان، دوٚپُن، یِم دُنیا ییٚلہِ انتقال کرِ، یاد کٔرزیو میانیو صحابو، میانیو پروانو، میانیو یارو، او توٚتام چھُ واتُن، ییٚتہِ ترٛاموٗ آسِوٕ زٔمیٖن۔ کیٛاہ چھُ؟ ترٛاموٗ آسہِ زٔمیٖن تہٕ آفتاب آسہِ کلس پٮ۪ٹھ۔ ہوٗتاہ آسہِ ژۄپٲرۍ۔ یُس گۄناہ گار انسان آسہِ، سُہ نہ ہیٚکہِ نہٕ قدم زٔمیٖن پٮ۪ٹھ تھٲیِتھ کینٛہہ۔ یُس یوٗت گۄناہ گار آسہِ، سُہ یی پننِسٕے عٲرقس منٛز ڈُباونہٕ۔ ہے، یُس یوٗت گۄناہ گار آسہِ، تٔمِس یی تی سختی رۄب سٕنٛدِ دربار کرنہٕ۔ ہے، یہِ ہسا آسہِ کرٛٮ۪کہٕ دِوان، مگر یِم کرٛٮ۪کہٕ آسہِ نہٕ کانٛہہ تہِ بوزن وول۔ أمۍ آسہِ دُنیاہس منٛز یارن سۭتۍ دُنیا تہِ برباد، ٲخرت تہِ برباد۔ ہے، أمۍ مٲلۍ کوٚر نا پننِس اولاد سٕنٛدِ خٲطرٕ اَکُے راتھ تہِ دۄہ تہِ، یِمن ہٕنٛدِ خٲطرٕ روٗد بے ایٖمٲنی تہِ کران، اَپُز تہِ ونان، ڈاکہٕ تہِ کران، ولہ ژوٗر تہِ کران، یہِ روٗد اَپُز تہِ ونان، مگر پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ۔ اگر یہِ مول گژھِ پننِس اولادس نِش، دَپٮ۪س، "میانہِ با، میانہِ گوٚبرا، مےٚ چھے اکھ عمل، پَر طلاق عمل دِ مےٚ۔" اکھ عمل چھِ مےٚ پَرٕ۔ حضوٗر فرمو، ییٚلہِ یہِ مول گژھِ، اگر یہِ مول گژھِ کٔمِس نِش؟ فرماوان، اگر یہِ نیٚچوٗ مول گژھِ پننِس اولادس نِش، کیٛاہ کیٛاہ چھُ یہِ مول کران ییٚتہِ؟ تِم زانن کہِ یِم میٲنۍ بُزرگ، یِمن اللہ تعالیٰ ہن اولاد چھُ سوٗزمُت، کیٛاہ چھِ کران راتھ دۄہ اولاد سٕنٛدِ خٲطرٕ؟ اَپُز تہِ چھا؟ غلط چھا گژھان؟ کِہِنٛدِ خٲطرٕ؟ أمِس پتہٕ یاد روٗزتن یا مت روٗزتن۔ أمِس پتہٕ روٗزتن مٲلۍ سٕنٛز شفقت یاد یا مت روٗزتن۔ أمِس پتہٕ یہِ مٲلۍ سُنٛد محبت یاد روٗزتن یا مت روٗزتن۔ خاندارٮ۪ن گٔیَس نٲلۍ، دوٚپُس بابس، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ ژےٚ نَے چھُے کینٛہہ توٚگمُتُے۔ ژےٚ نَے چھُتھ کینٛہہ کوٚرمُت۔ ہتا عمرا گٔیَس چانہِ خٲطرٕ بے ایٖمٲنی ییٚلہِ کران۔ مےٚ کوٚر دُنیا تہِ برباد، ٲخرت تہِ برباد۔ وۄنۍ چھِ ژٕ یی ونان، لاسٹس چھِ ژٕ یِہوٚے موٚزوٗرۍ دِوان، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ لاسٹس چھِ، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ ژےٚ نَے چھُ سانہِ خٲطرٕ کِہیٖنۍ کوٚرمُت۔ یہِ چھا ونان؟ مگر یہِ ما آسہِ اتھ خیالس منٛز؟ یِمن یہِ ونن وٲلۍ چھِ، تُہۍ گٔژھِو نہٕ مایوٗس۔ یِم میٲنۍ یِم بُزرگ، یِمن سۭتۍ یِتھ یِوان، یِتھۍ اولاد چھِ، پتہٕ چھِ یِم یِتھ کٲٹھۍ یِمن ورتاوان، یِتھ کٲٹھۍ یِمن پیش یِم اولاد پنٕنۍ۔ یہِ نہٕ تُہۍ غمزد گٔژھِو، پریشان گٔژھِو، کینٛہہ گٔژھِو نہٕ۔ یہِ چھُ اسلام، یہِ چھُ دیٖن، یہِ چھُ پسند کوٚرمُت، ان الدین عند اللہ۔ اتھ منٛز چھُ ہر کٲنٛسہِ حق وٲلِس پنُن حق میلان۔ یِم تُہۍ پریشان گٔژھِو، تۄہہِ سۭتۍ کوٚر أمۍ، تُہۍ ٲسۍزیو ربس کُن شُکر کران۔ ربا، أمِس کٔرۍزِ ہدایت، بیٚیہِ کٔرۍزِ أہٕنٛدِس اولادس ہدایت۔ پتہٕ ما آسہِ اتھ خیالس منٛز، مےٚ زاو نیٚچوٗ تہٕ وَلہٕ سا وۄنۍ چھُس بہٕ خبر کیٛاہ۔ ییٚلہِ یہِ گژھِ نا بوٚڑ، تیار رہ جانا میرے بھائی، تیار روٗزِ، یہِ ژےٚ پننِس مٲلِس سۭتۍ کوٚرُتھ، تی کری چون اولاد۔ مایوس مہ گٔژھِو کینٛہہ۔ تیار رہ جانا۔ یہِ ژٕ پننِس مٲلِس سۭتۍ کرکھ، أمِس اولادس چھُ ضروٗر أمِس پننِس، یُس یہِ اولاد چھُ پننِس مٲلِس سۭتۍ کران، أمِس اولادس چھُ ضروٗر أمِس پننِس مٲلِس سۭتۍ کران۔ یُس مثال چھِ اسلامس منٛز کھٔژ خبر۔ مگر انسان چھِ تِمے کامیاب تہٕ کامران، یِم قدردان بنی پننِس مٲلِس۔ یِم قدردان بنی پننہِ ماجہِ۔ حضور فرموو صلی اللہ علیہ وسلمو، ترٛٮ۪ن ہٕنٛدۍ دُعا چھُ پروردگار قبوٗل کران، یِمو منٛز چھُ اکھ موج۔ اگرے وٕنکٮ۪ن میانیو جوانو بُزرگو، اگر بے روزگار چھُ، کیٛاہ چھُ؟ وۄنۍ کرنٲیِو مولوی صٲبن ہٕنٛدۍ دُعا۔ چھُ میانہِ طرفہٕ مشورٕ۔ مولوی صٲبن ہٕنٛدۍ کرنٲیِو دُعا، مگر کمہِ ساتن؟ بہٕ دِمو مشورٕ۔ اگرے پنُن مول موج رٲضۍ چھُو نا، تیٚلہِ یِیِو مولوی صٲبس نِش، پیٖر صٲبس نِش، دٔپِس، حضرت، میانہِ خٲطرٕ کر تہٕ دُعا۔ نتہٕ پتہٕ آسہٕ تہٕ یوٗہی یِوان، مولوی صٲب، میانہِ خٲطرٕ کر تہٕ دُعا۔ بہٕ چھُسے ونان، اگر مولوی ڈٮ۪کہٕ تہِ پتہٕ گٔژھِ نا، دٔپِس، خۄدایا، أمِس سوز روزگار، قطعاً پروردگار کرِ نہٕ تٔمۍ سُنٛد دُعا قبوٗل۔ کیوں؟ ژےٚ چھُتھ سُہ ناراض کوٚرمُت، ییٚمہِ سٕنٛدِس پروردگارن دوٚپُے، ییٚمہِ سٕنٛدِس نبی اکرم صلی اللہ علیہ وسلمن دوٚپُے، دوٚپنَے، مٲلۍ سٕنٛز رضا چھے خۄداے سٕنٛز رضا۔ مٲلۍ سٕنٛز ماجہِ ہٕنٛز ناراضگی چھے خۄداے سٕنٛز ناراضگی۔ ییٚلہِ ژےٚ مول موج کوٚرتھا ناراض، مولوی صٲب، میانہِ خٲطرٕ کر تہٕ دُعا، یہِ دُعا کتہِ کرِ پروردگار قبوٗل؟ سُے ناراض۔ گژھ، مٲلِس منٛگ معٲفی، کھۄر رٹُس، دَپُس، پننِس مٲلِس وَن، ماجہِ وَن، میانہِ خٲطرٕ کر تہٕ دُعا۔ مولوی صٲبن نِش چھِنہٕ پتہٕ واتنٕچ ضروٗرت۔ نیر وُچھ، تمام ہِجے باتہِ تُلنا پروردگار امہِ دُہٕکۍ تھوٚد، یہِ کرنا قبوٗل پروردگار پننہِ دربار اور چانٮ۪ن عرضین کر دستخط ذاتِ پاکہِ حضرت۔ پتہٕ اگر مولوی صٲبس نِش یِکھ تہِ، پتہٕ اگر وَنہِ آسہِ تہِ پرواے چھُنہٕ، نتہٕ چھِ یِتھ کٔنۍ مولوی صٲب بدنام گژھان، آز وَنہِ چھُ مولوی صٲب، پتہٕ چھِ یِمے ونان، آز وَنہِ مولوی ہُنٛد تہِ بوزان خۄدا، مطلب بوزِ کیٛاہ؟ اگرے دۄدٕ ٹاپہٕ آسہِ، کیٛاہ آسہِ؟ پتہٕ گژھِ اتھ منٛز شرابُک اکھ قطرٕ، نجاستُک اکھ قطرٕ۔ یا ژِنہِ انو پتہٕ ترٛاوو اتھ منٛز۔ ؤنِو کانٛہہ کرِ تۄہہِ منٛز کانٛہہ گوار، دَپہِ بہٕ چَمہٕ یہِ دۄدٕ ٹاپ اوس، اتھ منٛز گوٚو اکھ نجاستُک قطرٕ۔ دَپہِ کینٛہہ چھُنہٕ پرواے، نجاست قطرٕ سۭتۍ کیٛاہ گوٚو؟ یہِ یوٗت بوٚڑ ٹپ چھُ، چیٚیا کانٛہہ یہِ دۄد؟ ؤنِو حظ۔ چیٚیا؟ یِتھَے کٲٹھۍ چھُ ییٚلہِ سٲنۍ دُعا، اَسہِ منٛز بُزرگن ہٕنٛدۍ دُعا، ییٚلہِ یِم درٛٲے، پتہٕ ییٚلہِ اَسہِ یِمن جوانن، یِمن یِم بدکردٲری، یِم نالایکی چھِ، یِم پننِس مٲلِس ماجہِ ستاوان چھِ، ییٚلہِ یِہِنٛدۍ دُعا چھِنہ سانٮ۪ن دُعاہن سۭتۍ رلان، تَتہِ چھِ یِمن دُعاہن تی گژھان۔ یہِ چھُنہٕ قبوٗل کران ذاتِ پاکہِ حضرتِ۔ اس لیے پننِس مٲلِس ماجہِ ہُنٛد چھُ خیال تھاوُن۔ پننِس مٲلِس ماجہِ ہُنٛد چھُ خیال تھاوُن۔ پننِس مٲلِس ماجہِ ہُنٛد چھُ خیال تھاوُن۔ وۄنۍ کیٛاہ فرماوان حضور علیہ الصلوۃ والسلام؟ دوٚپُن، ییٚلہِ ییٚمہِ دُنیا انتقال کٔرِو، انتقال کٔرِو، انتقال کٔرِو، خیالا تھٲیزیو، خیالا تھٲیزیو۔ اگر یہِ مول یی نا پننِس اولادس نِش، دَپٮ۪س، میانہِ گوٚبرا، تَلہ مےٚ چھِ اکھ عمل پَر، یہِ عمل دِ تَمی کر تم حوالہٕ، مےٚ کر رستگٲری عطا ذاتِ پاکِ حضرت اللہ۔ اب میرے والدین یہ بات خوب غور سے سمجھ لینا، سوچ لینا، سن لینا۔ حضور نے کیا فرمایا؟ دوٚپُن، اگر یہِ واللہ یہِ والدین یورٕ عرض کرِ پننِس أمِس اولادس، یہِ اولاد کیٛاہ دِیہِ اورٕ جواب؟ دَپٮ۪س، میانہِ بابا، سُہ اوسُے دُنیا، تم نے میرے لیے کیا کیا، کیا نہیں کیا۔ مےٚ ما اوسُے ووٚنمُت ژٕ کر میانہِ خٲطرٕ دُنیا برباد، آخرت تہِ برباد۔ میانہِ بابا، بہٕ چھُس اَمی عملی، اَکہِ عملی خٲطرٕ پھٔسِتھ۔ بہٕ کیٛاہ کرٕ یہِ چانہِ خٲطرٕ؟ میں کچھ نہیں کر سکتا ہوں۔ اے میرے بابا، اگرے ژےٚ اورے اکھ عمل چھے، یہِ دِ مےٚ، کیٛازِ بہٕ گژھٕ رستگار در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ دَپس پنی سۭتۍ کان لوٚگمو، نہ گٔے کھوٚٹُم حقس نِش پان۔ حضور علیہ الصلوۃ والسلام کوٚر بیان، دوٚپُن، یاد کٔرزِ قیامتُک منظر۔ ہے ترامو آسی زمین، کلس پٮ۪ٹھ آسی آفتاب، ہوٗ تہٕ ہا آسی گژھان، بارو آسن دِوان، مگر بچاون وول آسہِ نہٕ کانٛہہ۔ حضورو فرمو صلی اللہ علیہ وسلمو، فرمو، اگرے کانٛہہ آسہِ یژھان پروردگار گژھِ مےٚ امہِ قہرٕ نِش نجات دیُن۔ امہِ قہرٕ نِش گژھِ مےٚ پروردگار، کانٛہہ یی نہٕ کٲنٛسہِ بکار۔ سہس گژھِ پنُن شکار کرُن مٔشِتھ، سرفس گژھِ پنٕنۍ خصلت مٔشِتھ، انسانس گژھِ پنٕنۍ خصلت مٔشِتھ۔ حتیٰ کہ یۄس موج آسہِ پننِس بچس دۄد دِوان، یہِ ترٛایہِ أمِس أتی، پِستان ژھٕنہِ الگ یَلہٕ، بچس ترٛایہِ أتی، یہِ تہِ آسہِ دوران مٲدانِ محشرس کُن، نفسی، نفسی کران۔ ییٚتہِ چھا أمِس کوٚنٛڈ اَژُن برداشت گژھان أمِس سُنٛد؟ مگر تَمہِ ساتہٕ روزِ نہٕ أمِس یہِ خیال، ما یہِ بچہٕ ما چھُ دۄد چٮ۪وان؟ اس کو اس کی طرف خیال نہیں رہے گا۔ فرماو حضور علیہ السلامو، اگر یژھان چھُ وۄنۍ نجات لبُن، تیٚلہِ کیٛاہ چھُ فرماوان؟ دوٚپُن، یُس دُنیاہَس منٛز کھوژن وول بنیو، حملتہ یوم القیامہ، دوٚپُن، تٔمِس ہا کٔرِ بہٕ روزِ قیام کی دۄہ امان تہٕ حفاظت یِمو تمام بلایو، یِمو تمام کارو نِش ذاتِ پاکِ حضرتِ اللہ۔ مگر اَمہِ پتہٕ کیٛاہ فرماوان تاجدار؟ اذا آمننی فی الدنیا۔